بِہِو پتھر، بِہِو پتھر سٲری۔ اتھ رسس بدلس میون دُکھ۔ یہِ چھُ دۄہ تہِ کٲشُر۔ بہٕ وَنَے ژٕ پَنُن، بس صبر، ژیر گژھِ۔ پتھر بِہِو سٲری تُہۍ۔ اگر نہٕ تکلیف گژھِ، زحمت گژھِ، تھٲیِو سٲری ترجمہٕ بس۔ تۄہہِ کوٚروٕ سٮ۪ٹھاہ، سٮ۪ٹھاہ ووٚدُو اللہ۔ تُہۍ چھِو آمٕتۍ بدلہِ آز۔ بہٕ وٕچھٕ تیٚلہِ کُس کُس چھُ حاجت منٛد۔ قسم کھیوٚو پستانو۔ یِمو تۄہہِ دٔلیٖل چھِنا، یِم پستان تۄہہِ دٔلیٖل تھوٚد ؤتھِو، یہِ تُہۍ تھوٚد ؤتھِو۔ بہٕ دِمہٕ أتی دِمن مُشکِل والٮ۪ن حاجت منٛدن آلو۔ اکھ اکھ نیرِ کٔرِو نہٕ مےٚ پَتہٕ۔ تِمن زخمن ما دگ چھے آگُس۔ اَسہِ وَتہِ منٛز کَرِ۔ یہِ تۄہہِ پَسنٛد تھوٚومُت۔ مےٚ دِژ ییٚمِس نہٕ وَنہٕ کورِ ماجو، آ شیرِ خۄدایہِ سٕنٛدِ پادشاہ پانو۔ اے تۄہہِ ما دیُن بدلہٕ یَتھ مِثلَس؟ اے۔ آ خۄدایا۔ میون گردان تہِ ہیٚکہِ پانی مےٚ چھُنہٕ واتان تہِ نہ، مےٚ چھُنہٕ وقت، مےٚ چھُنہٕ وقت پتھ واتنس۔ آسمانہِ پھۄکس۔ آے، شیرِ خۄدایہِ سٕنٛدِ بہادُر پان۔ اُمید چھم، اے، نہ، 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 اُمید چھم، یُس أمِس نہٕ بوزان میون، یَس نِش یہِ آواز واتہِ، واللہ اگر پتھر روزِ یَتھ أمِس، ملک چھُنہ آوارٕ کران، اَسہِ چھا ملکُک ملال گژھان؟ اے کورِ والو، اے حاجت مندو بیمارو، یُس شاہ کھیوٗر دۄہ۔ یُس ییٚتٮ۪ن کورِ وول، یُس ییٚتٮ۪ن یہِ سفر کَران، یُس شاہ کیوٗر گوٚو۔ تُہۍ کٔرِو صبر، تُہۍ کٔرِو صبر۔ یہِ شاہ پھیوٗر دۄہس لچھس عالمس۔ سٲری بِہِو پتھر۔ یِم أنٛدۍ أنٛدۍ چھِنہ باقٕے دوس۔ سٲری بِہِو پتھر، تُہۍ چھِو اللہ سۭتۍ شیرِ خۄداے سٕنٛز۔ یَس مرد خۄدا دُنیاہَس منٛز۔ مےٚ دِژ أمِس وَنٛدٕ۔ ییٚلہِ مےٚ بابر کٔرِو یَتھ مِثلَس۔ پنُن مُلک، مُلک چھُ کران آباد۔ ذاکر صٲبس چھِ بٔچی بٮ۪مار، سُہ چھُ سٲنۍ بیٚنہِ۔ تَس تہِ روزِ سَگ۔ ییٚتہِ چھےٚ تَس سُنٛد جاے۔ ییٚلہِ بیٚنہِ چھُ مُہِم یِوان، خاصا تہِ چھےٚ یِہوٚے۔ یہِ چھُ بٲیِس وَنان، یہِ چھُ بٲیِس فریاد گژھان۔ مگر اِمام حُسین کورِ کُس اوس؟ اِمام حُسین کورِ کُس اوس؟ کُس اوس اِمام حُسین کورِ؟ أکِس جوانس چھُنہٕ آلو۔ اَمہِ بیٚنہِ کیٛاہ فریاد دیُت؟ میٛانہِ بابو، مےٚ سا خانہٕ مٲج کوٗر لٔج آباد، میون کَمن رۄپین پٮ۪ٹھ وٲژ لگناو کوٗر مےٚ۔ ییٚتہِ چھِ مدد کر جوان، بہٕ کَس کَرٕ ہا؟ بہٕ کَس کَرٕ ہاس؟ بہٕ کَس کَرٕ ہاس؟ أمِس اوس کٕہٕنۍ زِندٕ، أمِس اوس کٕہٕنۍ زِندٕ۔ وٕچھِو مُہِمٕچ گرٛاو۔ خۄدایا، خۄدایا، ییٚتہِ جوان، یَتھ جوانَس کر پَنُن سایہِ۔ مےٚ باسہِ علی اکبر رحمۃ اللہ جوان پنٛنِس سایَس تَل۔